ومن شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن سيدنا وسندنا وهادينا وحامينا ومولانا مرشدنا طبيبنا وطبيب قلوبنا ونور أبصارنا ونور أولنا ونور آخرنا ونور ظاهرنا ونور باطننا، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين لا يرجون لقاءنا ورضوا بالحياة الدنيا ورضوا بالحياة الدنيا واطمأنوا بها. وقال الله تبارك في الكلام المجيد والفرقان الحميد في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. پوشن کرے بہٕ مالہٕ، یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مالہٕ، یا رسول چانہِ باپتھ۔ لولُک شمع بہٕ زالہٕ، یا رسول چانہِ باپتھ۔ لولُک شمع بہٕ زالہٕ، یا رسول چانہِ۔ دَپُس چھُم دوٗر مدینہ، دوٗرِ رَن ژوٚٹُم مےٚ سیٖنہ۔ چھُم دوٗر مدینہ، دوٗرِ رَن ژوٚٹُم مےٚ سیٖنہ۔ کم کم ستم بہٕ زالہٕ، یا رسول چانہِ باپتھ۔ کم کم ستم دوٚپُس، کر واتہٕ بہٕ مدینہ، دۄد موٗد بہٕ سیٖنہٕ ہاے۔ کر واتہٕ بہٕ مدینہ، دۄد موٗد بہٕ سیٖنہٕ ہاے۔ دۄہ رات چھُس ودان، یا رسول چانہِ باپتھ۔ دۄہ رات چھُس ودان، یا رسول چانہِ باپتھ۔ لوگ شمع بزالے۔ پوشن کرے بہٕ مالے، یا رسول چانہِ باپتھ۔ ییٚتہِ سون مہمان، رنہٕ ہے بہٕ وازوان۔ ییٚتہِ سون مہمان، رنہٕ ہے بہٕ وازوان۔ سٲری انکھ بہٕ سالے، یا رسول چانہِ باپتھ۔ سٲری انکھ بہٕ سالے، یا رسول چانہِ باپتھ۔ سٲری انکھ بہٕ سالے۔ دوٚپُن، وطنٕے بہٕ پوشہِ چرے، پایہِ بہٕ بوسہٕ کرے۔ وطنٕے بہٕ پوشہِ چرے، پایہِ بہٕ بوسہٕ کرے۔ وطنٕے بہٕ پوشہِ چرے، پایہِ بہٕ بوسہٕ کرے۔ مومال جان گالے، یا رسول چانہِ باپتھ۔ مومال دیار گالے، یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مالے۔ لوگ شمع بزالے، یا رسول۔ یا رسول چانہِ باپتھ۔ پروردگار کر دے دل داجن شفا۔ اے اللہ کر مرض دارن مرضن شفا۔ یا اللہ از کر قرض دارن قرضن ادا۔ یا اللہ از دی بے اولادن رٕتۍ اولاد۔ یا اللہ میون عزیز محترم گلزار صٲب، ربا ذمہ دٲری تھٲوٕن دعا کرنٕچ، اے مولا، اولاد نرینہ کرُس عطا۔ یا اللہ اولاد صالح کرُس عطا۔ میانہِ خدایہِ، جماعت أنۍ مےٚ وسیلہٕ، از دِ بے اولادن رٕتۍ اولاد، از دِ بے روزگارن رٕتۍ روزگار۔ ربا، یہِ مسجد کرُن آباد۔ یا اللہ، یوٚت یِوَن وٲلۍ تھاوُکھ آباد۔ یِم گرن منٛز ماجہِ بیٚنہِ اَسہِ نۄشہِ کورِ، ربا، ذمہٕ دٲری تھٲوٕکھ دعا کرنٕچ۔ اے خدایا، تِہنٛدِ خانہٕ کر آباد۔ ربا، تِم تہِ تھاوُکھ بصحت و سلامت۔ یِمو یتھ مسجد لول بوٚر قدمے درمے سخنے، مولا، یِہُنٛد لول برُن کر قبول۔ آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. معزز و مکرمین، سامعین حضرات، اللہ رب العزتس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ اللہ رب العزتن اسہِ نمازِ ظہر دیُت باجماعت ادا کرنُک توفیق۔ نمازِ ظہر پتہٕ دیُتُن اسہِ یتھ پننِس پاک گرس منٛز بیہنُک توفیق۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب حضرت رسول اکرم صلی اللہ علیہ وآلہ وصحبہ وسلمن پٮ۪ٹھ۔ یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ عزیزو، چونکہ ییٚمہِ پتہٕ چھُ مےٚ بیٚیہِ دۄن جاین واتُن۔ کہری بلس اندر تہِ چھِ اکھ کانفرنس وٕنکٮ۪ن چلان، تتہِ تہِ چھُ تِمن برونٛٹھ کنہِ حٲضرِ خدمت سپدُن۔ تمہِ پتہٕ چھُ پلواماہس اندر واتُن، تتہِ تہِ چھُ پروگرام۔ اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمہِ خداوندِ قدوسن أسۍ ییٚمہِ کامہِ خٲطرٕ چُنۍ، ییٚمہِ دیٖنہٕ خٲطرٕ چُنۍ۔ اور اسہِ چھُ دیٖنٕچ خدمت ہٮ۪وان ذاتِ پاکہِ حضرت اللہ۔ بہرحال، آز چھُ یتھ مسجد پاکس مینار پوشی۔ اللہ تعالیٰ سجٲوِن تُہنٛدٮ۪ن گرن تہِ یِتھے پٲٹھۍ تاج، یِتھ پٲٹھۍ تُہۍ آز یتھ مسجد پاکس تاج پوشی کرنہِ چھِ آمٕتۍ۔ اللہ تعالیٰ ہٲیِن یتھ علاقس ییٚمہِ مسجد ہُنٛد رُت بہار انشاءاللہ۔ وٕنیُک تام چھُ تۄہہِ واریاہ محنت، مشقت، پنُن مال پیش کوٚرمُت از راہِ ذاتِ پاکہِ حضرت اللہ۔ اللہ تعالیٰ کٔرنو یہِ مال پننہِ بارگاہہِ اندر قبول۔ بہٕ کرٕ مختصر لمحاتن اندر کینٛہہ عرض داشت، تہٕ امہِ پتہٕ کرو أسۍ تذکر یِمن مینارن ہُنٛد انشاءاللہ۔ دیو اللہ تعالیٰ کرِ یہِ سٲنۍ محنت قبول۔ انسانس چھُ محبت پننِس زُوس سۭتۍ، چھُنا؟ انسانس چھُ محبت پننِس عیالس سۭتۍ، چھُنا؟ انسانس چھُ محبت پننِس مالس سۭتۍ۔ انسانس چھُ محبت پننِس وطنس سۭتۍ۔ ژورن چیٖزن ہُنٛد چھُ انسانس محبت آسان۔ لیکن اگر بہٕ تۄہہِ سوال کرٕ، اسہِ منٛز کُس کُس چھُ یژھان دُنیاہس اندر تہِ کامیاب گژھُن، ٲخرتس اندر تہِ کامیاب گژھُن؟ اگر بہٕ یہِ سوال تۄہہِ کرٕ، تُہۍ کیٛاہ ؤنِو؟ سٲری؟ تُہۍ دٔپِو، أسۍ حض چھِ یژھان ییٚتہِ تہِ گژھٕنۍ کامیاب، تتہِ تہِ گژھٕنۍ کامیاب۔ قرآن مجید چھُ واریاہ الفاظن اندر فرماوان، اللہ رب العزت چھُ قرآن مقدسس اندر فرماوان، ژوٗرمہِ سپارِ اندر گۄڈنِچی آیت مبارکہ، سورۃ آل عمران۔ اللہ رب العزت فرماوان اتھ منٛز، لن تنالوا البر حتى تنفقوا مما تحبون۔ گوٚو قرآن کریم چھُ واضح فرماوان، ہرگز لٔبِو نہٕ تُہۍ کامیٲبی توٚتام کینٛہہ۔ أسۍ کیٛاہ چھِ یژھان؟ تَلہ وَن سٲری۔ لیکن اللہ رب العزت چھُ واپس فرماوان، ہرگز لٔبِو نہٕ تُہۍ کامیٲبی توٚتام کینٛہہ۔ مولا کوٚتام؟ دوٚپُن، یوٚتام نہٕ تُہۍ میانہِ وتہِ منٛز پنُن عزیز چیٖز قربان کٔرِو۔ ٹوٹھ چیٖز قربان۔ گویا اکھ انسان ییٖتِس کالس نہٕ پنُن محبوب تریٖن چیٖز کرِ قربان، کامیابی ملنے والی نہیں ہے۔ تو انسانس چھُ ژۄن چیٖزن سۭتۍ محبت آسان۔ گۄڈنیُک چھُس پنُن زُو۔ یہِ زُو چھُ أمِس ٹوٹھ، یہِ چھُ ژےٚ تہِ ٹوٹھ، یہِ چھُ مےٚ تہِ ٹوٹھ۔ دوٚیِم چھُ انسانس ٹوٹھ آسان پنُن اولاد، چھُنا؟ ترٛیٚیِم چھُ انسانس ٹوٹھ آسان پنُن مال۔ ژوٗرِم چھُ انسانس ٹوٹھ آسان پنُن وطن۔ گوٚو انسان ییٖتِس کالس نہٕ یِم ژۄنوَیو چیٖزو منٛز اکھ چیٖز کرِ قربان اللہ رب العزت سٕنٛزِ بارگاہہِ اندر، تیٖتِس کالس لبہِ نہٕ انسان کامیٲبی، تیٖتِس کالس واتہِ نہٕ انسان مرادس، تیٖتِس کالس واتہِ نہٕ انسان منزلس کینٛہہ۔ تو میانیو عزیزو، میانیو جوانو، میانیو بزرگو، اللہ رب العزت ییٚلہِ قرآن مجیدس اندر یہِ آیت نٲزِل کران، ٹٲٹھِس نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ یہِ آیت مبارکہ قرآن مقدس نٲزِل کران، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین ییٚلہِ یہِ آیت مبارکہ وٕچھ، ییٚلہِ أمۍ آیت مبارکُک تلاوت کوٚر، ییٚلہِ یہِ آیت مبارکہ یِمو تلاوت کٔر، یِم آے، یِمو لٲگۍ یتھ عملی جامہٕ لاگٕنۍ، یِمو لٲگۍ یتھ عملی پلو لاگٕنۍ، پریکٹیکل کرُن۔ اما کوٚرُکھ کیٛاہ یِمو صحابو؟ اتھ مدینس منٛز ییٚلہِ نبی پاکن مکہ پٮ۪ٹھ مدینہ کیٛاہ کٔر؟ ہجرت کٔر ٹٲٹھۍ نبی علیہ الصلوۃ والسلامن۔ اتیو زمیندارو منٛز بوٚڑ اکھ زمیندارا، اتیو باغہٕ والیو منٛز بوٚڑ اکھ باغہٕ والا، اتیو پراپرٹی تھاون والیو منٛز بوٚڑ اکھ پراپرٹی تھاون وولا۔ ناو اوسُس حضرت ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ۔ ییٚلہِ ٹوٹھ نبی مکہ پٮ۪ٹھ کوٚت ووت؟ طلحہ انصاری ییٚلہِ ووت مکہ پٮ۪ٹھ مدینہ منورہ، حضور علیہ السلام ییٚلہِ اوٚت وٲتۍ، اما اتہِ ما ٲس وُنہِ مسجد نبوی آمٕژ تعمیٖر کرنہٕ، وُنہِ ما ٲس مسجد نبوی آمٕژ بناونہٕ؟ گۄڈٕ آیہِ مسجد قباء تعمیٖر کرنہٕ۔ اے میانیو جوانو، میانیو عزیزو، ییٚلہِ پتہٕ مسجد نبوی تعمیٖر گٔے، ٹٲٹھۍ نبی علیہ السلامن تُج پانے پننٮ۪ن شانَے مبارکن پٮ۪ٹھ کنہِ۔ أزیُک پریزیڈنٹ چھُ وٕچھان، دپان، بہٕ کیٛازِ لاگہٕ بٔتھۍ؟ یہِ چھُ حُکُم کڑان۔ یہِ دپان، بہٕ کیٛازِ تُلہٕ یہِ مینار؟ یہِ چھُ بیٚیہِ سٕے ونان، تُلان کیٛازِ چھُکھ نہٕ؟ تاجدار علیہ السلام چھُ پننٮ۪ن شانَے مبارکن پٮ۪ٹھ کیٛاہ ساران؟ پانے کنہِ۔ کمہِ خٲطرٕ؟ مسجد پاک بناونہٕ خٲطرٕ، مسجد پاک تعمیٖر کرنہٕ خٲطرٕ۔ حضرت ابراہیم علیٰ نبینا علیہ السلام چھُ پانے زینہٕ أڑراوان، پننِس نیٚچوِس چھُ ونان حضرت اسماعیل علیٰ نبینا علیہ السلام، دوٚپنس، گوٚبرا ولا، بہٕ گوسے دٔسِل تہٕ ژٕ گوٚو موٚزوٗر۔ گویا بہٕ گوسے بناون وول، پانے بناوان، پانے تعمیٖر کران۔ ون میانہِ جوان، یہِ کیٛاہ اوس تعمیٖر کران؟ مگر ناو اوسُس مسجد حرام۔ ژٕ چھُکھ مسجدٕے تعمیٖر کران، مگر آرڈر کران، مزوٗر لاگان پونٛسہٕ دِنہٕ خٲطرٕ، مگر پانہٕ نہٕ دۄہ دِنہٕ خٲطرٕ تیار۔ اگر وۄنۍ کٲنٛسہِ دیُت مسجد زِٹھۍ، یہِ تھاوان لیکھِتھ، اتھ تہِ ژٹان تنخواہس منٛز۔ ہے، وَل سا، میون دۄہ کوٚت گوٚو؟ مےٚ دِزِ معٲفی۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، ہتا ییٚلہِ أسۍ رضا خٲطرٕ کرو کٲم، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کٲم کرو، لُکھ یِن پانے ہٮ۪تھ، وننٕچ چھنہٕ ضروٗرت۔ اللہ رب العزت کران بیان، دپان ہرگز وٲتِو نہٕ کامیٲبین توٚتام، یوٚتام نہٕ میانہِ وتہِ منٛز ٹوٹھ چیٖز کٔرِو قربان۔ حضوٗرو ییٚلہِ ہجرت کٔر مکہ پٮ۪ٹھ کوٚت؟ مدینہ منورہ۔ ییٚلہِ مدینہ منورس منٛز آے، اتہِ اوس باغہٕ والیو منٛز بوٚڑ باغہٕ وولا، ناو اوسُس حضرت ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ۔ ییٚلہِ ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ یہِ آیت مبارکہ تلاوت کٔر، دوٚپُن، حضور علیہ السلام اوس مسجد پٮ۪ٹھ یِوان، نماز پٔرِتھ، امہِ پتہٕ اوس میٲنِس باغس منٛز تشریف نِوان۔ ایوٕن اتھ باغس منٛز اوس تشریف نِتھ آرام تہِ تراوان، امہِ پتہٕ اوس تریشہِ دام تہِ نوش کران جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ فرماوان، دپان، مےٚ ٲسۍ واریاہ باغ، لیکن یہِ باغ اوس مےٚ ساروی باغو منٛز محبوب۔ یہِ باغ اوس مےٚ ساروی باغو منٛز ٹوٹھ۔ اے ابو طلحہ، کیازِ اوسُے ٹوٹھ؟ دوٚپُن، اتھ باغس منٛز اوس پانہٕ نِوان تشریف جناب محمد۔ اتھ باغس منٛز اوس کھٔزٕر کھٮ۪وان پانہٕ جناب محمد رسول اللہ۔ دوٚپُن، مےٚ اوس یہِ باغ واریاہ ٹوٹھ۔ بہٕ اوسُس اتھ باغس دٔچھِنۍ تہِ وٕچھان تہٕ کھووٕرۍ تہِ وٕچھان، پتہٕ تہِ وٕچھان تہٕ برونٛٹھ تہِ وٕچھان۔ یہِ ما چھِ لۄکٕٹ کتھ، یتھ باغس منٛز پانہٕ تشریف نی جناب محمد رسول اللہ۔ دپان ییٚلہِ آیت گٔے نٲزِل، لن تنالوا البر حتى تنفقوا مما تحبون۔ اللہ رب العزت فرماوان، ہرگز لبِو نہٕ کامیٲبی توٚتام یوٚتام نہٕ میانہِ وتہِ منٛز ٹوٹھ چیٖز کٔرِو قربان۔ ابو طلحہ انصاری دپان، مےٚ دِژ نظر، مےٚ دوٚپ، میانہِ خدایہِ، مےٚ کُس چھُ زیادٕ ٹوٹھ؟ اما ترٲوٕم نظر، اولادو کھۄتہٕ تہِ اوسُم یہِ باغ ٹوٹھ، گرِکیو بٲژو کھۄتہٕ تہِ اوسُم یہِ باغ ٹوٹھ، تمام چیٖزو کھۄتہٕ اوس مےٚ یِہوٚے باغ ٹوٹھ، یتھ باغس منٛز تشریف اوس نِوان جناب محمد رسول اللہ۔ دوٚپُن، ییٚلہِ آیت نٲزِل گٔے، بہٕ گوس در خدمت جناب محمد رسول اللہ، سلام کٔرٕم کائنات کِس پیغمبر علیہ السلامس، السلام علیکم یا رسول اللہ۔ اے ٹاٹھہِ نبی، سلام بننے، میون مول موج ٲسۍ فدا۔ ون میانہِ یار، کیٛاہ دلیل، کیٛاہ وجہ؟ دپان، میانہِ خدا، میانہِ نبی، آیت حض گٔے نٲزِل۔ اللہ رب العزت حض فرماوان، تُہۍ لٔبِو نہٕ توٚتام کامیٲبی، یوٚتام نہٕ میانہِ وتہِ منٛز پنُن عزیز چیٖز کٔرِو قربان۔ اے ابو طلحہ، وۄنۍ کیٛاہ قربان کرنہِ؟ وۄنۍ کُس چیٖز آکھ ژٕ قربان کرنہِ؟ دوٚپُن، میانہِ نبی، سُہ باغ، یتھ باغس منٛز ژٕ تشریف اوسُکھ نِوان۔ اَن کیٛازِ؟ دوٚپُن، یِہوٚے باغ حض چھُم ٹوٹھ۔ وۄنۍ کیٛاہ چھُے کرُن؟ دوٚپُن، یہِ ژےٚ حوالہٕ کران، ییٚمِس خۄش گژھی میانہِ نبی، تٔمِس کر عطا۔ ییٚمِس خۄش گژھِ، تٔمِس کر عطا۔ دوٚپُن، میانہِ یار، واہ، کوتاہ رُت مال چھُ، کوتاہ ٹوٹھ مال چھُ، کوتاہ بہتریٖن مال چھُ۔ نیرُن گژھ میانہِ یار، وۄنۍ وٕچھُن کانٛہہ یری غریٖب رشتہٕ دارا ما چھُے، کانٛہہ پتھر پیومُت رشتہٕ دارا ما چھُے۔ نیر گژھ، یہِ کر تِمنٕے منٛز ڈسٹربیوٹ، یہِ بٲگراو تِمنٕے منٛز، یہِ مالا کوٚر قبوٗل ذاتِ پاکہِ حضرتِ۔ گوٚو، یِمو دیُت پنُن سُہ چیٖز، یُس چیٖز یِمن ساروی کھۄتہٕ زیادٕ ٹوٹھ۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس تہِ ییٚلہِ وننہٕ آو، ربن دوٚپنس، اے ابراہیم علیہ، واریاہ امتحانات دِتھ، واریاہن امتحانن منٛز گوٚو کامیاب، مگر وۄنۍ حض چھُے دپان، خداے، میانہِ وتہِ منٛز کر پنُن ٹوٹھ چیٖز۔ یہِ ووٚتھ تہٕ کٔرِن اوٗنٹ قربان، یہِ ووٚتھ تہٕ کٔرِن ژھاوٕلۍ قربان۔ ربن دوٚپنس، اے ابراہیم، مےٚ کیٛاہ چانٮ۪ن اوٗنٹن کرُن؟ اے ابراہیم، مےٚ کیٛاہ چانٮ۪ن ژھاولٮ۪ن کرُن؟ اے میانہِ ربہٕ، تیٚلہِ کیٛاہ؟ دوٚپنس، میانہِ وتہِ منٛز کرُن پنُن اولاد قربان۔ یُتھُے پیغام ووتُس، یہِ ونیٛاو خدایس، میانہِ ربا، یِم امتحان مت دِتم، 80 وُہٕرۍ کوٚرتھم اولاد عطا، وۄنۍ چھُس أمِس اولادس پتہٕ تہِ وٕچھان تہٕ برونٛٹھ تہِ وٕچھان۔ میانہِ خدایہِ، امتحان مت دِتم۔ لیکن ابراہیم نہٕ یہِ سوال کران، یہِ واتان حضرت اسماعیلس نِش، دوٚپُن پننہِ گرٕ واجنہِ حضرت ہاجرس، اے ہاجرہ، میون لۄکٹہِ مگر کتہِ تھووتن؟ ابراہیم ییٚتہِ حض چھُ، دوٚپُن أمِس کر سرٛان، غسل کرُس، عطر ملُس، نٔے پلو لاگُس۔ دوٚپُن میانہِ سردار کیازِ؟ دوٚپُن آج اسماعیل کو بابا کے ساتھ دعوت پہ آنا ہے۔ از چھُ اسماعیلس یُن سالس حضرت ابراہیمس سۭتۍ۔ دپان ییٚلہِ سرٛان کوٚرُس ماجہِ، نٔے پلو لٲگِس ماجہِ، عطر مٔجِس ماجہِ، سۄرمہٕ لوگُس ماجہِ، دۄنوَے مٲلۍ پٔتٕر چھِ پکان مِنہٕ کِس سرزمیٖن کُن، مِنہٕ کِس بازارس کُن۔ دپان ییٚلہِ وتہِ پکان پکان گٔے، ابراہیمن چھِ رزِ ہنا تُجمٕژ سۭتۍ، أمۍ چھِ شراکہِ ہنا تُجمٕژ سۭتۍ۔ وتہِ رُکووُن، دوٚپنس، گوٚبرٕ میانہِ، چھیا پَے کوٚت چھُکھ پکان؟ میانہِ لۄکٹہِ جگرا، چھیا پَے بہٕ کوٚت چھُس پکناوان؟ بابا، مےٚ نا چھنہٕ خبر، بابا، مےٚ نا چھنہٕ پتہ، بابا، مےٚ نا چھُنہٕ علم۔ اتہِ ووتُس حضرت ابراہیم، قرآن مجید کران بیان، دپان، میانہِ گوٚبرا، انی ارى فی المنام انی اذبحک فانظر ماذا تریٰ۔ میرے بیٹے، میرے لخت جگر، میں نے رات کو خواب دیکھا ہے۔ میانہِ بابا، کیٛاہ خواب وُچھُتھ؟ انی اذبحک، بہٕ ژٕ ذبح کرن میانہِ گوٚبرا، بہٕ ژٕ شراکھ لاگان حلقے نازس میانہِ گوٚبرا۔ فانظر ماذا تریٰ، میانہِ گوٚبرا، مےٚ وَن چٲنۍ کیٛاہ چھِ راے؟ میانہِ لۄکٹہِ جگرا، مےٚ وَن چٲنۍ کیٛاہ چھِ راے؟ اسماعیل ہیٚکیٛاہ واپس ؤنِتھ، اے میانہِ بابہٕ، یہِ کُس خواب چھُتھ وُچھمُت؟ یہِ تہِ چھا کانٛہہ خوابا؟ ژٕ کرکھ مےٚ ذبح؟ مےٚ ماجہِ خاک گٔے پالان پالان، میانہِ ماجے گٔے خاک بہٕ رچھان رچھان۔ بہٕ اوسُس لۄکُٹ تہٕ ژےٚ ترٛٲیی جنگلس منٛز، بہٕ اوسُس لۄکُٹ دۄدٕے چٮ۪وان تہٕ ژےٚ ترٛٲیی جنگلس اندر۔ اے میانہِ بابہٕ، وٕنکٮ۪ن آم ژٕ وننہِ، مےٚ وُچھ یہِ خواب، ہیٚکیٛاہ نا اسماعیل ؤنِتھ؟ مگر امہِ آیہِ نہٕ ونان، امہِ آیہِ نہٕ بیان کران حضرت اسماعیل کینٛہہ۔ اور ووٚتھُس اسماعیل، دوٚپنس، قال، اللہ رب العزت کران بیان، قال یا ابت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ اسماعیل ووٚتھُس، دوٚپنس، بابا، ژٕ کر تی ییٚمیُک ژےٚ حکم دیُتُے ذاتِ پاکہِ حضرتِ، ژٕ کر تی، تتھ کٔرۍزِ نہٕ اورٕ یورٕ۔ پتہٕ روٗز چٲنِس اولاد سٕنٛز کتھ، عنقریب لبکھ ژٕ مےٚ میانہِ بابا صبر کرن والٮ۪ن منٛز۔ اسماعیل ییٚلہِ پننِس بابس امہِ آیہِ ونان، ابراہیمس چھُ چشمانِ مبارکو کِنۍ کیٛاہ وسان؟ دپان، یہِ کٔمۍ ہیٚچھنوو مٲلۍ سٕنٛدۍ آداب؟ اتہِ ووٚتھُس اسماعیل، دوٚپنس، بابا، بہٕ ونے بیٚیہِ کینٛہہ کتھٕ۔ دوٚپنس، گوٚبرا، ون۔ دوٚپنس، بابا، ییٚلہِ مےٚ ذبح کرنہِ نِکھ، میانٮ۪ن نومن اتھن کیٛاہ کٔرزِ؟ بیٚیہِ تھٲیزِ میون روے زمیٖنس کُن۔ دوٚپنس، بیٹے، کیوں، کیٛاہ وجہ؟ دوٚپنس، بابا، ییٚلہِ مےٚ شراکھ لاگکھ حلقے نازس، خبر ژےٚ ما پیٚیی اسماعیل سٕنٛدِس معصوم چہرے مبارکس کُن نظر۔ ژےٚ ما یی پننِس نیٚچوِ سٕنٛز شفقت؟ میانہِ بابا، ژٕ ما کرکھ نہٕ مےٚ ذبح؟ ژٕ ما گژھکھ پننِس امتحانس منٛز ناکام؟ اس لیے میون روے تھٲیزِ زمیٖنس کُن، بیٚیہِ کٔرزِ میانٮ۪ن اتھن گنٛڈ، کھۄرن تہِ کٔرزٮ۪م گنٛڈ، تاکہِ ذبح کرنہٕ وِزِ گوٚژھُس نہٕ بہٕ کھۄر وایُن، یِم پایہِ وایِنۍ تہٕ یِم اتھٕ وایِنۍ۔ ژےٚ ما یی عار میانہِ بابا؟ اے وقتہٕ کیو میانیو جوانو، میانیو عزیزو، اللہ رب العزت فرماوان، تُہۍ لٔبِو نہٕ کامیٲبی توٚتام، یوٚتام نہٕ میانہِ وتہِ منٛز ٹوٹھ چیٖز کیٛاہ کٔرِو؟ قربان کٔرِو۔ یوٚت کال نہٕ تُہۍ میانہِ وتہِ منٛز ٹوٹھ چیٖز دِیِو، کامیٲبی چھنہٕ کتھے۔ کامرٲنی ہٕنٛز چھنہٕ کتھے، کامیٲبی ہٕنٛز چھنہٕ کتھے، میانہِ جوانا، میانہِ عزیزا۔ اے میانیو جوانو، میانیو بزرگو، میانیو بابایو تہٕ دوستو، اللہ رب العزت چھُ قرآنِ مقدسس اندر فرماوان، یُتھ نہٕ ژٕ وۄنۍ ٹوٹھ زانان یہِ دُنیا۔ کُس دُنیا؟ رب فرماوان، إن الذين لا يرجون لقاءنا، بے شک تِم لُکھ یِمن اُمیدٕے چھِ ترٛٲومٕژ، شاید کیٛاہ چھُنہٕ اَسہِ ییٚمہِ دُنیا نیرُن۔ کانٛہہ بنووُکھ زیُٹھ، أمِس دَپان، ہتا ؤری پتہٕ کرتا وۄنۍ گوشوار پیش۔ وۄنۍ دَپ تِمن ؤری پتہٕ، دَپُکھ، ہے، بہٕ اوسُس ؤریَس آمُت بناونہٕ، مےٚ سا مۄکلیو ؤری۔ یہِ گژھِ نہٕ اورَے وَنُن، یہِ گژھِ ہر کانٛہہ زیُٹھ اورَے وَنُن۔ مےٚ ہسا مۄکلیو ؤری، وۄنۍ کٔرۍتو تُہۍ ؤری بعد، وٕچھتون تُہۍ بیٚیہِ ما چھُ کانٛہہ۔ ییٚلہِ لُکھ أمِس اَمہِ آیہِ وٕچھن، دَپنَس، نہ حض، چٲنۍ دیانت دٲری، چٲنۍ امانت دٲری، چون رٕژر، چون تھزر، چون بجر، اَسہِ نہ چھُنہٕ بیٚیہِ کانٛہہ ضروٗرت کینٛہہ، أسۍ حض تھاوو ژٕے۔ ییٚتہِ چھُ وٕنکٮ۪ن، مےٚ دِیِو معٲفی، کانٛہہ بناوان یِوان زیُٹھ، مسجد ہُنٛدُے ٲسۍتن، گامُکُے ٲسۍتن، محلُکُے ٲسۍتن، گریُک خاندارٕے ٲسۍتن، زِٹھِل مۄکلے تہٕ مٔشیٖد تہِ ترٛٲوٕکھ۔ ہے، کیٛاہ سا، بہٕ اوسُس مٔشیٖد پریزیڈنٹ، وۄنۍ تھٲوٕکھ نہٕ، وۄنۍ بنے تَتہِ لونڈٕ جماعتھا، وۄنۍ چھا تَتہِ پتہ، وۄنۍ چھا پرٛژھان تَتہِ کٲنٛسہِ؟ امہِ آیہِ چھُ یِوان وننہٕ۔ فاروق اعظم رضی اللہ عنہ فرماوان، دپان، انسان چھُ دۄیو طریٖقو یِوان ازماونہٕ، یا عہدٕ دِنہٕ سۭتۍ، نتہٕ عہدٕ۔ گوٚو، یِمو دۄنوٕنی طریٖقن منٛز گژھِ أمِس یاد آسُن ذاتِ پاکہِ حضرتِ۔ ییٚمہِ ساتہٕ یہِ عہدٕ دٲری پٮ۪ٹھ آسہِ، تَمہِ ساتہٕ تہِ گژھِ یاد آسُن خۄدا۔ ییٚلہِ یہِ اَمہِ پٮ۪ٹھ بۄن وَسہِ، تَمہِ پتہٕ تہِ گژھِ یاد آسُن۔ مگر یہاں الٹا ہوتا ہے۔ اس لیے میانیو جوانو، میانیو عزیزو، میانیو بایو، از چھِ اَسہِ مسجد پاکس تاج پوشی کرٕنۍ، چھےٚ نا؟ از چھُنا تاج سجاوُن؟ یہِ چھےٚ نا علاقٕچ رونق، یہِ چھِ گامٕچ رونق، یہِ چھِ ییٚمہِ بستی ہٕنٛز رونق۔ ییٚتہِ آسہِ کانٛہہ تَمہِ آیہِ یُس دَپہِ، بہٕ حض کھالہٕ یہِ تاج۔ کُس چھُ سُہ انسان یُس تۄہہِ منٛز ییٚمہِ بستی اندر چھُ ونان، بہٕ کھالہٕ یہِ تاج؟ ماشاء اللہ۔ ہاے ہاے ہاے، دپان بہٕ دِمہٕ 20,000 رۄپیہِ یہِ تاج کھالنہٕ خٲطرٕ۔ سبحان اللہ۔ ناو محمد شفیع گنایی صٲب دپان، بہٕ دِمہٕ 20,000 رۄپیہِ یہِ تاج کھالنہٕ خٲطرٕ، یہِ پرٛنٛگ کھالنہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِن أہنٛدِس گرس حفاظت۔ پروردگار کٔرِن أہنٛدِس گرس بوٚڑ تاج عطا۔ أہنٛدِس اہل و عیالس کٔرِن پنٕنۍ حفاظت۔ بیٚیہِ کانٛہہ عزیز تۄہہِ منٛز دپان، بہٕ دِمہٕ 20,000 زیادٕ یا 20,000 کم، اگر کانٛہہ آسہِ، مگر کانٛہہ آسہِ یُس دپہِ، بہٕ کھالہٕ یہِ تاج۔ محمد شعبان صٲب دپان، بہٕ دِمہٕ 20,000 رۄپیہِ۔ محمد شفیع دپان، بہٕ دِمہٕ 20,000 رۄپیہِ۔ اللہ رب العزت کٔرِن قبوٗل، پروردگار کٔرِن قبوٗل۔ امہِ پتہٕ بیٚیہِ کانٛہہ جوانہ، رب تۄہہِ منٛز کانٛہہ بیٚیہِ جوانہ، بیٚیہِ کانٛہہ عزیزہ، بیٚیہِ کانٛہہ مال وول؟ ہا؟ 40,000، کیٛاہ ناو؟ ہا؟ غلام محمد نیایکو صٲب دپان، بہٕ دِمہٕ 40,000 رۄپیہِ پرٛنٛگ کھالنس۔ سبحان اللہ۔ محمد شفیع صٲبن دوٚپ 20، لیکن میون عزیز گوٚو پٔتۍ کِنۍ۔ اللہ تعالیٰ کٔرنس جزائے خیر عطا۔ غلام محمد صٲب دپان، بہٕ دِمہٕ 40۔ 40 ہیوٚر کانٛہہ دِنہٕ وول تیار؟ پرٛنٛگ کھالنس، تاج کھالنس۔ اللہ رب العزت کرِ قبوٗل۔ بوٚڑ پرٛنٛگ۔ 50۔ اللہ تعالیٰ کٔرنس قبوٗل۔ کیٛاہ ناو؟ محمد یعقوب وانی صٲب دپان، بہٕ دِمہٕ 50,000 یہِ تاج کھالنس۔ سبحان اللہ۔ اللہ تعالیٰ کٔرنس قبوٗل۔ پروردگار کٔرنس قبوٗل۔ اللہ رب العزت کٔرِن یِہُنٛد یہِ مال قبوٗل۔ اے میانہِ خدا، یِمن مال والٮ۪ن کر یٲری۔ 50,000 رۄپیہِ دپان میون عزیز، 50,000 ہیوٚر کانٛہہ دپان بہٕ دِمہٕ یتھ تاج کھالنس۔ اللہ رب العزت کرِ قبوٗل انشاءاللہ۔ 50,000، 50,000 تام آے بوٗلۍ۔ اللہ رب العزت کرِ تُہنٛدِس خانس برکت عطا، یتھ جماعتس کرِ نارس گُلزار۔ بیٚیہِ کانٛہہ عزیزا تۄہہِ منٛز؟ 50,000 رۄپیہِ دپان میون عزیز۔ 50,000 اکھ۔ چھا کانٛہہ تۄہہِ منٛز یُس دپان بہٕ کھالہٕ یہِ پرٛنٛگ؟ اللہ رب العزت تھاوِ تٔمۍ سُنٛد قیامت کہِ دۄہ تٔمِس گنٛڈِ تاج ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ تٔمِس کرِ پنٕنۍ یٲری پروردگار۔ مالہٕ وٲلۍ چھِ بِہِتھ۔ از خرچٲیِو خداے سٕنٛدِس گرس یہِ مال۔ از خرچٲیِو اللہ تعالیٰ سٕنٛدِس گرس یہِ مال۔ 20,000، 40,000 تہٕ 50,000۔ ترٛےٚ نفر آیہِ، یِمو دوٚپ، أسۍ کھالو یہِ پرٛنٛگ، اللہ تعالیٰ کٔرِنۍ یہِ قبوٗل پننہِ بارگاہہِ اندر۔ بیٚیہِ کانٛہہ تۄہہِ منٛز عزیٖزا؟ جلدی منٛز، اللہ تعالیٰ کرِ قبوٗل انشاءاللہ، چوٗنٛکہِ بیٚیہِ